Respected principal HOI, respected zonal education officer, district nodal officer doctor سلو صاحب، اور موسٹ ریسپیکٹڈ آور پیرنٹس، اور سب سے عزیز ترین میرے دل کے جو ٹکڑے یہاں بیٹھے ہیں، ان سب کو میری طرف سے السلام علیکم ورحمۃ اللہ، آداب۔ میں بہت شکر گزار ہوں اپنے ٹیچرز کا، چاہے وہ زون بیڈر کے ہیں یا زون بایلو، جنہوں نے پورے کشمیر پروونس میں اور پورے ڈسٹرکٹ میں ہمارے سی او صاحب کی شان رکھی ہے، اپنے زیڈ ای اوز کی شان رکھی ہے، اپنے کلسٹر ہیڈز کی شان رکھی ہے۔ میں صرف اتنا ہی نہیں بتاؤں، میں اپنے ان پیرنٹس کا اور ان بچوں کا جنہوں نے داخلہ لیا اور یا جن کو انہوں نے داخلہ دلایا، ان کے ہم بہت شکر گزار ہیں۔ سی او صاحب کے ساتھ جتنے بھی عملہ یہاں ہے، ان کے ہم بہت شکر گزار ہیں، کیونکہ مجھے کہا گیا کہ آپ شکریہ ادا کرو، مگر میں یہاں ہمارے جو پیرنٹ ہیں، یِم ییٚتٮ۪ن پیرنٹ چھِ، بہٕ وَنہٕ کٲشِر پٲٹھۍ کَتھ، یِم ییٚتٮ۪ن پیرنٹ چھِ، تِمن وَنہٕ بہٕ زٕ کَتھٕ۔ ہاں بچو، آپ سن لو میرا جواب ایک دے دو، ٹھیک ہے؟ زٕ کَتھٕ وَنہٕ بہٕ۔ دۄہ تہٕ راتھ چھُ آسان 24 گھنٹہٕ۔ 24 گھنٹن منٛز چھُو تۄہہِ 8 گھنٹہٕ آسان نِندٕر کَرٕنۍ، 6 گھنٹہٕ چھُو تۄہہِ سکوٗلس منٛز آسان، گٔے 14 گھنٹہٕ، 14۔ 1 گھنٹہٕ گوٚو تۄہہِ نماز، گٔے 15۔ 1 گھنٹہٕ گوٚو تۄہہِ درسگاہ، گوٚو 16۔ 1 گھنٹہٕ گوٚو تۄہہِ یتھ منٛز تُہۍ مٲلِس ماجہِ سۭتۍ، ہو گئے 17 آورز۔ 1 گھنٹہ ہم آپ کو دیں گے کھیل کود کے لیے، 18 گھنٹے۔ ایک اور گھنٹہ ہم آپ کو فری میں دیتے ہیں، تو 19 گھنٹے۔ اور اس کے بعد چھِ تۄہہِ 5 گھنٹہٕ بچان۔ یِم تِم 5 گھنٹہٕ تۄہہِ بچان چھِ، تِمٕے چھِ أکِس بچس انسان بناوان۔ میون ٹیچر یُس چھُنا، سُہ چھُنہٕ بیٚہوان کِہیٖنۍ، بہٕ چھُس پیرنٹن ییٚتٮ۪ن وَنان۔ سون ٹیچر چھُنہٕ بیٚہوان کینٛہہ۔ أمِس چھِ 25 منٹ کلاسس منٛز آسان پرناونہٕ خٲطرٕ اکھ کلاس۔ گرِ چھِ بچس 5 گھنٹہٕ، تِم گٔے أکِس رٮ۪تس منٛز 150 گھنٹہٕ، تِم گٔے أکِس ؤریس منٛز 1800 گھنٹہٕ۔ یِمن 1800 گھنٹن چھُو تۄہہِ پننٮ۪ن بچن ساتھ دیُن۔ بہٕ چھُس پیرنٹن کران گُزٲرِش، ووٹ آف thanks چھُ میانہِ خٲطرٕ یی کہِ یِم زن تۄہہِ پیرنٹ یِم ییٚتٮ۪ن چھِ، یِمن چھُس گُزٲرِش بہٕ کران کہِ 2-2 گھنٹہٕ ٲسِو، 3-3 گھنٹہٕ ٲسِو بچس نِش بیٚہوان۔ تُہۍ وٕچھِو، گورنمنٹ سکوٗلس منٛز چھِ ICT آسان، کمپیوٹر لیب آسان، سمارٹ کلاس روٗم آسان، ییٚتہِ چھِ ٹِنکرنگ لیبس آسان اَسہِ، ییٚتہِ چھِ ایسٹرو فزکس لیب، کسی پرائیویٹ سکول میں نہیں ہوتا ہے۔ فرق اکھ چیٖز، فرق۔ پیرنٹ چھُ صُبحن تُلان، سُہ چھُ بچس نٮ۪بر نیران موج سۭتۍ۔ گاڑِ منٛز درٛایہِ پرائیویٹ سکوٗلس، گۄڈٕ چھِ وٕچھان 10 لٹہِ شیٖشہٕ۔ بہٕ ییٚلہِ نٮ۪بر نیرٕ، مےٚ چھُ ٹاٹا کرُن ڈرائیورس، مےٚ چھُ مےٚ بچن کرُن ٹاٹا۔ کیٛازِ؟ مےٚ چھُ بچہٕ ترٛاوُن گاڑِ منٛز۔ سٲنِس بچس چھِ دپان کھۄر سۭتۍ دِوان دکہٕ، نیرُن چھُ یا کِنہٕ نہٕ۔ اَسہِ چھِ ڈِفرنس گژھان۔ سون بچہٕ چھُ دپان، مےٚ چھُ کیٛاہ تام شاید بٮ۪گارِ گژھُن۔ یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ بیٚیہِ دِیِو تُہۍ 2 گھنٹہٕ، 2 گھنٹہٕ دِیِو تُہۍ، صرف 2 گھنٹہٕ۔ تُہۍ وٕچھِو، یُس بچہٕ نٮ۪برٕ کنہِ آسان، یُس پرائیویٹ سکوٗلس گژھان چھُ یا یُس بازرُک بچہٕ چھُ آسان، تِم چھِنہٕ پران دۄہس کینٛہہ۔ سکوٗلس منٛز پرنُک چھُ آسان صرف أمِس دِنۍ گایڈنس۔ پرُن چھُ مٲلِس۔